السلام علیکم۔ شاید یہِ ما ہیٚکہِ یَتھ یوٗٹیوٗب چینلہِ پٮ۪ٹھ لاسٹ مُلاقات ٲسِتھ۔ اَمہِ موٗجوٗب مےٚ چھِ لگان تقریٖباً ویٖڈیو ایڈِٹِنٛگ پٮ۪ٹھ اپلوڈ کرنَس تانٮ۪تھ تقریٖباً 2، 2.5، 3 گٲنٛٹہٕ تانٮ۪تھ۔ اور تُہُنٛد سپورٹ چھُنہٕ پَتہٕ اورٕ یِوان کینٛہہ۔ ماشاء اللہ، 32,000 سبسکرایبر چھِ وٕنکیٚنَس مُکمل، مگر حسر کیٛاہ؟ ییٚمہِ ساتہٕ بہٕ ویٖڈیو ترٛاوان چھُس یورٕ، اورٕ گژھِ اَکھ سپورٹ یُن، محبت اَکھ یُن اورٕ، مگر سُہ چھُنہٕ کانٛہہ ویٖڈیو کِلِپ یَتھ منٛز نہٕ حدیٖث آسہِ مےٚ بیان کوٚرمُت۔ مگر یِنہٕ تُہۍ ؤنِو، یہِ چھِ اَسے ییٚتِس بوزناوان، نہ۔ ییٚلہِ بہٕ تۄہہِ تام یہِ حدیٖث مُبارک واتناوان چھُس، واللہ، بہٕ چھُس پنٛنہِ فیملی منٛز تہِ یہِ حدیٖث پَتہٕ شِیر کران۔ تُہۍ کٔرِو تِم ویٖڈیو تمام چیک، ژٕ وٕچھ ہر کُنہِ ویٖڈیوَس منٛز آسہِ حدیٖث۔ تہٕ وَننُک غرض چھُ مےٚ، کینٛہہ اِنسان چھِ واریاہ اَصٕل تِم، یِم ویٖڈیو فُل چھِ بوزان، یِم کومٮ۪نٛٹ تہِ چھِ کران، نہ، اَسہِ ہیوٚچھ اَمہِ پٮ۪ٹھ کینٛہہ۔ مگر کینٛہہ چھِ تِم، یِم حدیٖثَس تہِ چھِ کیٛاہ ژَٹ کَپَٹ کران۔ نبی رحمت صلی اللہ علیہ وسلم نامِ مُبارک چھِ، اور تَتھ تہِ چھِ یِم کیٛاہ، مطلب، اوٚڑُے ترٛاوان، محمدَس نِش کَٹ کران، محمد تہِ چھِنہٕ پوٗرٕ بوزان کینٛہہ۔ بہرحال، یہِ چھِ آز مُسلمانَن أزکٮ۪ن حال۔ رۄبِ کاینات کٔرِنۍ اَسہِ سٲرمٮ۪ن ہدایت۔ مگر آز لیکھزیو کومٮ۪نٛٹ، کیٛاہ تُہُنٛد سپورٹ یِیا مےٚ، یُس بہٕ ویٖڈیو اپلوڈ کران چھُس، سپورٹ یِیا کِنہٕ نہ؟ اگر نہٕ سپورٹ تُہُنٛد چھُ کینٛہہ اور تُہۍ چھِو میانیو ویٖڈیو سۭتۍ دِل دُکھان، تُہۍ چھِو میانیو ویٖڈیو سۭتۍ تنٛگ یِوان اور تۄہہِ چھُو اِزا واتان میانیو ویٖڈیو سۭتۍ، اور بہٕ کرٕ نہٕ واللہ تیٚلہِ ویٖڈیو اپلوڈ کینٛہہ۔ اگر تُہُنٛد سپورٹ آسہِ، تُہۍ ؤنِو، أسۍ ہسا وٕچھو ویٖڈیو، تہٕ بہٕ کرٕ تیٚلہِ ویٖڈیو اپلوڈ۔ اگر نہٕ تُہُنٛد سپورٹ چھُ کینٛہہ، بہٕ کرٕ نہٕ واللہ تیٚلہِ ویٖڈیو اپلوڈ کینٛہہ۔ یہِ چھُ فٲصلہٕ تۄہہِ پٮ۪ٹھ۔ بہرحال، بہٕ وَنہٕ یی، بہٕ اوسُس کران حدیٖث مُبارک تۄہہِ تام شِیر۔ ہر کُنہِ یوٗٹیوٗب چینلہِ پٮ۪ٹھ وٕچھِو تُہۍ کٲنٛسہِ ہُنٛد تہِ واز۔ أکِس یوٗٹیوٗب چینلہِ پٮ۪ٹھ چھِ واز آسان، یہِ چھِ تقریٖباً آسان 10 چینلن پٮ۪ٹھ، یوٗٹیوٗب چینلن پٮ۪ٹھ تبلیٖغ۔ مگر مےٚ تُجے یہِ سٹٮ۪پ تۄہہِ تام، بہٕ کرٕ نہٕ کٲنٛسہِ ہُنٛد ویٖڈیو اپلوڈ کینٛہہ۔ بہٕ واتناو تۄہہِ تام تہِ، یہِ نہٕ تۄہہِ بوٗزمُت آسیو کینٛہہ، کٲنٛسہِ ما آسہِ بوٗزمُت تہِ، اور باقی تہِ گژھن زٲنیاب۔ اور یِم نہٕ کٲشِر لینٛگویج منٛز یوٗٹیوٗب چینلہِ پٮ۪ٹھ چھِ نیران کِہیٖنۍ نہٕ۔ اور بہٕ کرٕ تَمے آیہِ تۄہہِ تام مسلہٕ مسٲیِل بیان۔ مثال کے طور پر، آز چھِ ماہِ رجب چلان۔ تُہۍ وٕچھِو کشمیٖرَس منٛز کۭژاہ یوٗٹیوٗب چینل چھِ، کھال کانٛہہ چینل ما آسہِ سُہ یَتھ پٮ۪ٹھ ماہِ رجبُک بیان آسہِ۔ صرف چھِ یہِ وٲحد چینل یَتھ پٮ۪ٹھ مےٚ ماہِ رجبَس مُتعلق زٕ ویٖڈیو کِلپہٕ بنایہِ۔ واریاہ چھِ چینلہٕ تِم یِمَن پٮ۪ٹھ ماہِ رجبَس مُتعلق گژھان چھِ، مگر یَتھ پٮ۪ٹھ چھُس بہٕ تَتھٕے مُتعلق کَرِ مےٚ آز زٕ ویٖڈیو کِلِپ بیان۔ ماہِ رجب چھِ چلان اور یہِ واتناو بہٕ تۄہہِ تامَتھ۔ مگر بدقسمتی چھِ یہِ، یُتھُے بہٕ یورٕ محنت چھُس کران 3 گھنٹن یا 2.5 گھنٹن چھُس بہٕ محنت کران تۄہہِ تامَتھ یہِ حدیٖث واتان، مگر اورٕ چھُنہٕ سُہ لول یِوان کینٛہہ۔ تہٕ اَتھٕے مُتعلق کٔرۍزیو تُہۍ کومٮ۪نٛٹ، کیٛاہ بہٕ بناوا ویٖڈیو کِنہٕ نہ؟ اگر تُہُنٛد سپورٹ تہٕ بناو، اگر نہٕ تُہُنٛد سپورٹ چھُ کینٛہہ اور بہٕ بناو نہٕ ویٖڈیو کِہیٖنۍ نہٕ۔ بہرحال، بہٕ اوسُس سونٛچان تۄہہِ تام گژھِ اَصٕل اِنفارمیشَن واتٕنۍ۔ تہٕ بہرحال، یہِ چھُ تۄہہِ تام فٲصلہٕ، تُہُنٛد تہٕ میون مُلاقات گژھیا بیٚیہِ تہٕ نہٕ گژھیا، اور تہٕ کومٮ۪نٛٹ کٔرۍزیو مہربٲنی کٔرِتھ۔ چلو، یہِ تھٲیزیو تُہۍ مے پٮ۪ٹھ مہربٲنی، مگر کیونکہ بہٕ روزٕ نہٕ شکَس منٛز کینٛہہ۔ تہٕ السلام علیکم ورحمۃ اللہ وبرکاتہ۔